مولانا رومی رحمۃ اللہ علیہ فرماوان، "چونکہ کردی ذاتِ مرشد را قبول، ہم خدا آمد زِ ذاتش ہم رسول۔" ییٚلہِ تُہۍ دامان رٔٹِو چِڑٕ پٲٹھۍ پننِس رہبر سُنٛد، تۄہہِ ییٖوٕ خۄداے سُنٛد نوٗر تہِ أتھۍ، تۄہہِ ییٖوٕ رسول کریم صلی اللہ علیہ وسلم ہُنٛد نوٗر تہِ، پیٖر سُنٛد سِر چھُ مےٚ تَتہِ سٕے۔ پیٖرن مےٚ سِر اکھ بوونمے، ییٚتہِ سُے چھُمے تَتہِ۔ پیٖر چھُنہٕ جُدا گژھان طٲلبَس نِش کینٛہہ، نہ چھُ طٲلب جُدا گژھان۔ اپنا ماتھا میرے ماتھے کے ساتھ ملاؤ۔ دوٚپُس، پَنُن ڈٮ۪کہٕ رَلاو میٛٲنِس ڈٮ۪کَس سۭتۍ۔ ییٚلہِ پیٖر صٲبَن فرموو، ییٚلہِ یِمو رَلوو گۄسٲنۍ سٕنٛدِس ڈٮ۪کَس سۭتۍ پَنُن ڈٮ۪کہٕ، دوٚپمَس، ساز بنٛد کَرو۔ طٲلبَن ہُنٛد وَنُن چھُ، میٛٲنِس مام صٲبُن وَنُن چھُ، أڑِس گھنٹَس ترٛوو نہٕ پیٖر صٲبَن شاہ کینٛہہ۔ گۄسوٲنۍ پیوٚو، مگر پیٖر پیوٚو نہٕ کینٛہہ۔ یہِ پَرُن جلال آو، اکبر صٲب گوٚو 4 ؤرِین فنا فی اللہ۔ تہٕ پیٖرن اوس برونٛٹھٕے میٚژِ دان دیُتمُت، سُہ میٚژِ دان اوس اکبر صٲبَس نٲلۍ۔ دوٚپمَس، یہِ میٚژِ دان بچایی ژےٚ، آبَس گژھٮ۪کھ نہٕ کینٛہہ، خۄدا رٔچھِن نارٕ بٔلۍ گژھٮ۪کھ نہٕ کینٛہہ، ننٛگہٕ گژھٮ۪کھ نہٕ کینٛہہ، ڈُلہٕ گژھٮ۪کھ نہٕ کینٛہہ، گاڑِ تَل گژھٮ۪کھ نہٕ کینٛہہ۔ میٚژِ دان یی ژےٚ تَمہِ ساتہٕ بکار، ییٚلہِ نہٕ ژےٚ کٕہٕنۍ یی۔ ٹھہراو اَدٕ وٕچھکھ وحدتُک باو۔ یہِ چھُ تٔمۍ سُنٛد اکھ کلام۔ بیٛاکھ کلام چھُ یِہُنٛد، باغ کے بلبلو بول بوش کر تو سر تو نفیس بات، رِندے ٲسِتھ زِندے مر تو سر تو نفیس بات۔ یعنی اکبر صٲب لٲیِس رحمتہ اللہ علیہ چھُ اوسمُت سُہ مقام زانان، یہِ چھُ اوسمُت نفی اثبات تہِ زانان، یہِ چھُ اوسمُت ذِکرِ چار ضرب تہِ زانان، یہِ چھُ اوسمُت سلطانِ اذکار تہِ زانان، یہِ چھُ اوسمُت گژھنہٕ گٔژھِتھ۔ وٕچھِم، یہِ ژےٚ مےٚ مُنٲسِب زونُتھ تہِ ووٚنُتھ، مگر نفی اثبات نہ حظ ووٚنتھِم کینٛہہ۔ دوٚپُن، نہ، یہِ چھُنہٕ ژےٚ لایق وٕنکٮ۪ن کینٛہہ۔ دوٚپُن، نفی گوٚو، تَتہِ روزِ نہٕ کِہیٖنۍ، لا، تَتہِ گژھِ سٲرسٕے۔ باغ کے بلبلو بول بوش کر تو سر تو نفیس بات، رِندے ٲسِتھ زِندے مر تو سر تو نفیس بات۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ بزمِ تواریخ کِس بیٚیِس أکِس خاص نشستس منٛز تۄہہِ سارنٕے دوستن وژھِ وٕنجہِ استقبال کران۔ ناظرین، تۄہہِ پاوو ژٮ۪تس زِ بزمِ تواریخ چھُ سُہ اکھ نشست یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ ولی کاملین چھِ، صوفی بزرگ چھِ، صوفی حضرات چھِ، تِہنٛز توٲریخ، تِہنٛز حالاتِ زندگی تہٕ تِہُنٛد گُزرُن کیٛاہ چھُ روٗدمُت پننہِ زندگی منٛز، تۄہہِ تامتھ یِم پروگرام کہِ وساطتہٕ واتناونٕچ کوٗشش کران۔ آز چھِ أسۍ بالکل موجود ضلعہٕ کۄلگامہِ کِس سٮ۪ٹھاہ خوٗبصوٗرت علاقس منٛز، یتھ زن لٲسۍ گُدر علاقہٕ ونان چھِ، تہٕ یہِ علاقہٕ چھُ سٮ۪ٹھاہ زرخیز علاقہٕ صوفیزم حوالہٕ، تصوف کہِ حوالہٕ اگر أسۍ کتھ کرو، تِکیازِ ییٚتہِ چھِ سٮ۪ٹھاہ تھدِ پایِکۍ فقیٖر قلندر ؤتھمٕتۍ، یِمن زن اکبر صٲبِ لٲسو رحمتہ اللہ علیہ ناو ونان چھِ۔ اور اسہِ سۭتۍ چھِ بالخصوص تِہنٛدۍ بٲطنی اولاد اور یِمو زن تربیت کٔرمٕژ چھِ وقتس سۭتۍ سۭتۍ پننٮ۪ن اولادن، اور تِمن سۭتۍ کرو أسۍ کتھ باتھ کرنٕچ کوٗشش آز، یِم زن سُہ مِشن، سُہ کتھ واتناونٕچ کوٗشش کران چھِ وقتاً فوقتاً جایہِ جایہِ۔ اور أسۍ کرو یِمن سۭتۍ زاننٕچ کوٗشش آز ییٚمہِ پروگرام کہِ وساطتہٕ، مختصرن یژھو توٲریخ زانٕنۍ تہٕ بیٚیہِ مختصرن کینٛہہ واقعات، کینٛہہ کتھٕ یژھو زانٕنۍ۔ اور روٗزِو یتھ پروگرامس سۭتۍ جُڑِتھ۔ أتھۍ سۭتۍ سۭتۍ یِم تہِ وٕچھن وٲلۍ ناظرین چھِ یتھ پروگرامس سۭتۍ جُڑان، تِم واتناوَن یہِ پروگرام پننٮ۪ن یارن دوستن تام ضروٗر، اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تُہُنٛد اسمِ شریف یژھو زانُن تہٕ مزید کمہِ علاقہٕ پٮ۪ٹھ چھُو تُہۍ تعلق تھاوان؟ میون ناو حظ چھُ غلام حسن میٖر المعروف خۄش باش محمد پورہ۔ بہٕ چھُس محمد پورہ روزان، یُس زن ڈسٹرکٹ ہیڈ کواٹر پٮ۪ٹھٕ تقریباً 7 کلومیٹر دوٗر۔ أسۍ یژھو زانُن کہِ وقتاً فوقتاً ییٚتٮ۪ن زن ناو چھُ یِوان اکبر صٲبِ لٲسو، فقیٖر اکبر صٲبِ لٲسو رحمتہ اللہ علیہ، کیٛاہ چھِ بُنیٲدی پٮ۪ٹھ یِہٕنٛز توٲریٖخ، کِتھ کٔنۍ پیوٚو یِمن یہِ فقیٖر لقب، کیٛاہ چھِ یِہٕنٛز حالاتِ زندگی بُنیاد پٮ۪ٹھٕے؟ چوٗنٛکہِ بہٕ اوسُس سٮ۪ٹھاہ لۄکُٹ بچہِ، ییٚلہِ بہٕ یِمن پتہٕ پتہٕ پوٚکمُت چھُس، اور مےٚ چھُ وقتاً فوقتاً یِمن سۭتۍ واریاہ ٹایم کوٚرمُت زندگی ہُنٛد۔ اکھ بوٚڑ بارٕ حصہٕ چھُ مےٚ گُزورمُت أمِس فقیٖر خۄدایَس سۭتۍ رحمتہ اللہ علیہ۔ یِم بوزنہٕ کِنۍ چھِ یِم کُبروی سلسلٕکۍ ٲسمٕتۍ۔ یِمن چھُ پنُن پیٖرِ رہبر اوسمُت مام صٲب کرالپوٗرۍ سرینگر۔ تہٕ پتہٕ چھِ یِمو مثنوی پٔرمٕژ۔ مام صٲب کرالپوٗر رحمتہ اللہ علیہن چھُ یِمن میٚژِ دان اکہِ ساتہٕ دیُتمُت، دوٚپمَس، "یہِ تھاو موٗجوٗد، یہِ لگی بکار۔" اکبر صٲبن فرماوُن چھُ، أمۍ دوٚپُس، "میانہِ پیٖرٕ، ییٚتھٮ۪ن مےٚ چٲنۍ نظر آسہِ، تتہِ کیٛاہ کرِ مےٚ یہِ میٚژِ دان؟" تٔمۍ فرمووُس، "ژےٚ نہ سا چھے نہٕ اکبر صٲب پتہ، اکھ وقت واتی ژٕ گژھکھ فنا فی اللہ۔" مگر اکبر صٲبس ٲس نہٕ توٚتام پتہ کینٛہہ بہٕ کِتھ کٔنۍ گژھٕ فنا فی اللہ۔ وقتا وقتا ووت، اکبر صٲبن پٔر اکہِ ساتہٕ مثنوی۔ ییٚلہِ مثنوی پٔرٕن، جلال آو، اکبر صٲب گوٚو 4 ؤرین فنا فی اللہ۔ تہٕ پیٖرن اوس برونٛٹھٕے میٚژِ دان دیُتمُت، سُہ میٚژِ دان اوس اکبر صٲبس نٲلۍ۔ دوٚپمَس، "یہِ میٚژِ دان بچایی ژےٚ، آبس گژھکھ نہٕ کینٛہہ، خۄدا رٔچھِن نارٕ بٔلۍ گژھکھ نہٕ کینٛہہ، ننٛگہٕ گژھکھ نہٕ کینٛہہ، ڈُلہٕ گژھکھ نہٕ کینٛہہ، گاڑِ تل گژھکھ نہٕ کینٛہہ، میٚژِ دان یی ژےٚ تمہِ ساتہٕ بکار، ییٚلہِ نہٕ ژےٚ کٕہٕنۍ یی بکار۔" یہِ چھُ مےٚ بوٗزمُت یِمن پننِس پیٖرِ محترم اکبر صٲب۔ تَمہِ پٮ۪ٹھ کیٛاہ روٗد یِہٕنٛز ظٲہری حالات زِندگی، وۄتھنُک بیٚہنُک طریٖقہٕ کیٛاہ روٗد، ییٚلہِ زَن یِمو تَتھ مُقامَس قریٖب لٔگِکھ گژھنہِ؟ یِمو 4 ؤرین فنا فی اللہ گژھنہٕ پتہٕ، چوٗنٛکہِ بہٕ اوسُس واریاہ لۄکُٹ، میون مامہٕ صٲب اوس یِمن سۭتۍ پکان، پتہٕ اوس مےٚ سُے ونان۔ پتہٕ آیہِ یِم بالکل بدستوٗر پننٮ۪ن حالاتن منٛز، یعنی ہوش حواسن منٛز آیہِ۔ یِمو لیکھۍ کلام، تقریباً چھِ یِمو 55 پٮ۪ٹھ 60 کلام لیکھمٕتۍ، یِم نہٕ اَسہِ اَتھِ آیہِ کینٛہہ، کیٛازِ تِمن دۄہن ٲسۍ بچہِ یِمن واریاہ لۄکٕٹۍ، پانہٕ اوس فنٲیی ہٕنٛدِس عالمس منٛزٕے، تِم سنبھٲلۍ نہٕ کٲنٛسہِ۔ کینٛہہ کلام لٔگۍ یِہِنٛدۍ اَسہِ تھوڑا أتھۍ، پانٛژھ ستھ کلام، ٲٹھ کلام، زیادٕ لٔگۍ نہٕ یِہِنٛدۍ أسۍ کینٛہہ۔ تہٕ یہِ اوس زبردست قرآن شریٖف مطلب زانان، یہِ اوس حدیٖثس پٮ۪ٹھ ٲس نظر، فقہن پٮ۪ٹھ ٲس نظر، اور مثنوی شریٖفس پٮ۪ٹھ اوس پوٗرٕ پٲٹھۍ۔ تِمن کلامن منٛز کٕمن چیٖزن ہٕنٛز پیروی چھِ کرنہٕ آمٕژ؟ اور أسۍ یژھو کینٛژن کلامن ہُنٛد اشعار اکھ زٕ باوُن۔ وٕچھ حظ، ہا دِل کر ٹھہراو، ادٕ وٕچھکھ وحدتُک باو۔ یہِ چھُ تٔمۍ سُنٛد اکھ کلام۔ بیٛاکھ کلام چھُ یِہُنٛد، باغ کے بلبلو بول بوش کر تو، سر تو نفیس بات، رِندے ٲسِتھ زِندے مر تو، سر تو نفیس بات۔ یعنی اکبر صٲب لٲیِس رحمتہ اللہ علیہ چھُ اوسمُت سُہ مقام زانان، یہِ چھُ اوسمُت نفی اثبات تہِ زانان، یہِ چھُ اوسمُت ذِکرِ چار ضرب تہِ زانان، یہِ چھُ اوسمُت سلطانِ اذکار تہِ زانان، یہِ چھُ اوسمُت گژھنہٕ گٔژھِتھ تہِ زانان۔ أمِس یوٚتام زن أہنٛدٮ۪ن کلامن ہُنٛد تعلق چھُ، اکبر صٲب لٲیِس چھُ رحمتہ اللہ علیہ سٮ۪ٹھاہ تھدِ پیمانُک کتھ بُزرگ۔ کرو یہِ نفی اثبات عیانٕچ کتھ چھِ، اتھ یژھو تھوڑا بہت خلاصہٕ کرنٕچ کوٗشِش کرٕنۍ۔ وٕچھ حظ، نفی مطلب گوٚو کِہیٖنۍ چھُنہٕ، نو نتھنگ۔ اثبات گوٚو اَتھٮ۪ن چھُ موٗجوٗد۔ گوٚو ییٚلہِ لاگ کرِ، مےٚ چھُ اکبر صٲب لٲیِس رحمتہ اللہ فرمومُت، مےٚ فرموو تِمن، مےٚ کوٚر تِمن عرض پننہِ زندگی منٛز، تِم چھِ وٕنکٮ۪ن تہِ انشاءاللہ حیات۔ ییٚلہِ بہٕ بچپنس منٛزٕے اوسُس، مےٚ دوٚپ، بابا سورُے ووٚنتھِم، یہِ ژےٚ مےٚ مُنٲسِب زونُتھ تہِ ووٚنُتھ، مگر نفی اثبات نہ حظ ووٚنتھِم کینٛہہ۔ دوٚپُن، نہ حظ، یہِ چھُنہٕ ژےٚ لایق وٕنکٮ۪ن کینٛہہ۔ دوٚپُن، نفی گوٚو تَتہِ روزِ نہٕ کِہیٖنۍ، لا، تَتہِ گژھِ سٲرسٕے لا۔ نہ روزِ پَنُن پان، نہ روزِ گَرٕ، نہ روزِ باغات، نہ روزِ کانٛہہ چیٖز۔ پَتہٕ کیٛاہ روزِ؟ اثبات۔ پَتہٕ کیٛاہ گژھِ؟ اثبات۔ گوٚو ژٕ ہسا چھُکھ وٕنکٮ۪ن واریاہ لۄکچہِ عمرِ منٛز، ژٕ ہیٚکَکھ نہٕ یہِ برداشت کٔرِتھ کینٛہہ۔ اور ذِکرِ چار ضرب چھُ مےٚ أمۍ ہوومُت، سُہ چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ژورَن مقامَن پٮ۪ٹھ پَرُن۔ مطلب، اَکھ مقام چھُ تَمیُک، حالانکہ یہِ ہٮ۪کہٕ ہا نہٕ بہٕ ؤنِتھ کینٛہہ، چوٗنٛکہِ تۄہہِ کوٚروٕ سوال اَمی قٕسمُک۔ اگر بوزَن والٮ۪ن تام تہِ یہِ واتہِ، واتان تہِ چھُ وٕنکٮ۪ن انشاءاللہ الرحمن، یہِ چھُ لایِو۔ مطلب، اَکھ مقام چھُ اَتھ کعبۃ اللہ، بیٛاکھ مقام چھُ اَتھ بیت المعمور، بیٛاکھ مقام چھُ اَتھ مدینہ منورہ، بیٛاکھ مقام چھُ اَتھ عرشِ اعلیٰ۔ تِمے چھِ ژور، یعنی ذِکرِ چار ضرب، ژور مقام چھِ اَمہِ کہِ یِم۔ تِمن مقامن تام واتنہٕ خٲطرٕ کیٛاہ چھُ أکِس اِنسانس کرُن؟ أکِس اِنسانس چھُ یہِ کرُن، یہِ پیٖرِ رہبرن تۄہہِ ووٚن، مطلب، تنہٲیی منٛز گژھُن، لایٹ ژھٮ۪ورٲیِتھ یہِ ذِکر و اذکار کرُن، سورُے اَنٛد کُن تھاوُن، تَمہِ پتہٕ خۄداے سُنٛد بنُن، نبی کریم صلی اللہ علیہ وسلم سٕنٛز تعریٖف کرٕنۍ تہٕ پیٖر سٕنٛدۍ باضٲبطہٕ تِم شاہ بنٛد کرٕنۍ، یِم تٔمۍ اَمہِ باوجوٗد کِتھ کٔنۍ کرِ یہِ تِمن مُشکِلاتن ہُنٛد تہِ سامنہٕ، یِم زن دۄہ دِشہِ زندگی منٛز أکِس اِنسانس دُنیٲیی کارٕبار پکناونہٕ خٲطرٕ ضروٗری کرٕنۍ چھِ، یِمن کِتھ کٔنۍ کرِ یہِ سامنہٕ یِمن؟ مولانا روٗمی رحمتہ اللہ فرماوان، چون تہٕ کردی ذاتِ مرشد را قبوٗل، ہم خدا آمد زِ ذاتش ہم رسوٗل۔ ییٚلہِ تُہۍ دامان رٔٹِو چِڑٕ پٲٹھۍ پننِس رہبر سُنٛد، تۄہہِ ییٖوٕ خۄداے سُنٛد نوٗر تہِ أتھۍ، تۄہہِ ییٖوٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم ہُنٛد نوٗر تہِ أتھۍ۔ گوٚو تیٚلہِ چھُنہٕ تۄہہِ پرٕ۔ یہِ پیٖر چھُ، دَپٮ۪س پیٖرن مےٚ سیٖرِ حق بوونمے، ییٚتہِ سُے چھُمے، تَتہِ سُے چھُمے۔ ییٚلہِ پیٖرن مےٚ سیٖرِ حق بوو، بہٕ چھُس وٕنکٮ۪ن لٲسَس اندر، لٲسۍ کۄلگٲمِس اندر۔ وۄنۍ چھُم گژھُن پننِس گامس منٛز محمد پورہ۔ گوٚو سِر بوو مےٚ پیٖرن لٲسہِ۔ مگر ییٚلہِ بہٕ محمد پورہ واتہٕ، پیٖر سُنٛد سِر چھُ مےٚ تَتہِ تہِ سۭتۍ۔ پیٖرن مےٚ سِرِ حق بوونمے، ییٚتہِ سُے چھُمے، تَتہِ۔ پیٖر چھُنہٕ جُدا گژھان طٲلبَس نِش کینٛہہ، نہ چھُ طٲلب جُدا گژھان پیٖرَس۔ تَتھ مُقامَس پٮ۪ٹھ یِم اکبر صٲب لٲسۍ صٲب رحمتہ اللہ علیہ وٲتۍ، اور پَتہٕ کَمہِ معیارٕچ سۄ تربیت ٲسۍ یِم پننٮ۪ن اولادَن کران، پننٮ۪ن باقٕے اولاد؟ یِم حظ ٲسۍ، یِہُنٛد معموٗل اوس یہِ، یِم تہِ ییٚلہِ کُنہِ مجلِس منٛز گژھِ ہن، یِم ٲسۍ حدیث شریٖفس کران تشریح، یِم ٲسۍ ذِکر و اذکارٕچ تعلیٖم دِوان، یِم ٲسۍ دَپان، پنٕنۍ شاہ مہٕ کٔرِو ضایع کینٛہہ، مثال، غٲبت مہٕ کٔرِو، وَناوٕنی مہٕ کٔرِو، شور مہٕ کٔرِو، بکواس مہٕ کٔرِو، فضوٗل مہٕ کٔرِو کینٛہہ کٲم تِژھ، صرف کٔرِو کٲم، ذِکر و اذکارس سۭتۍ روٗزِو محو۔ یِمو اوس ذِکر و اذکار دیُتمُت پننٮ۪ن طٲلبن، مگر تِمنٕے طٲلبن یِم تتھ لایق ٲسۍ، یِمن رٹن بان اوس، تِمن ہوو تٔمۍ۔ تِم ٲسۍ نہٕ پتہٕ پنُن شاہ یہِ حظ یہِ ضایع کران کینٛہہ، تِم ٲسۍ یادِ خۄداہس منٛزٕے پنُن شاہ گُزاران۔ یِتھ کٔنۍ تُہۍ چھِو وقتس سۭتۍ سۭتۍ یِہُنٛد یہِ للوُن یہِ سِرکس واتناوان برونٛٹھ برونٛٹھ، اور اتھ چھُو قدر کٔرمٕژ اور انشاءاللہ وقتس سۭتۍ سۭتۍ واتناوان چھُو برونٛٹھ۔ کیٛاہ یِتھ کٔنۍ چھا بیٚیہِ تہِ کۭتیاہ شخصیت چھِ، یا آز تہِ چھا اَسہِ أمۍ سٕنٛدۍ کینٛہہ بٲطنی اولاد نظرِ گژھان، یِمو زن اتھ سِرس پیروی؟ واریاہ حظ چھِ، مثال، نوٗر آبادس منٛز چھِ، بوہس منٛز چھُ عبدالرحمان صٲب، تتٮ۪ن چھُ ثناء اللہ صٲب، میون مام صٲب اوس عبدالرحمان میٖر صٲب، تِم سپدے رحمتِ حق کینٛہہ ؤری برونٛٹھٕے۔ بیٚیہِ تہِ ٲسۍ کینٛہہ واریاہ، عبدالغنی ملک صٲب اوس کھِجوگی پورہ، شیخ صٲب اوس بیٛاکھ، تِم تہِ ٲسۍ، بیٚیہِ تہِ ٲسۍ واریاہ طٲلب ٲسۍ، بے شُمار طٲلب ٲسۍ أمِس سۭتۍ۔ اور بہٕ اوسُس یِمن منٛز ساروی منٛز لۄکُٹ زیادٕ۔ بہٕ اوسُس یِمن پتہٕ پتہٕ پکان، بہٕ اوسُس یِمن قدٕر کران، پیٖر سٕنٛدِ وننہٕ۔ یِمن ٲسۍ کران قدٕر، بہٕ اوسُس یِمن قدٕر پتہٕ کران۔ أسۍ اگر ونو پیدٲیشی تٲریٖخ کیٛاہ اوس تہٕ ییٚمہِ ساتہٕ یِمو پردٕ فرموو تَمہِ ساتُک تٲریٖخ تہِ کیٛاہ؟ پیدٲیشی ہٮ۪کہٕ بہٕ یہِ ؤنِتھ کہِ یِم چھِ ونان بوزنہٕ کِنۍ، یِمن ہسا ٲس 83 ؤری حظ ٲس یِہٕنٛز عمرِ شریٖف۔ ییٚمہِ ساتہٕ یِمو پردٕ کوٚر، سُہ اوس 2004، 13 مئی۔ 13 مئی 2004، آ، کوٚر یِمو پردٕ۔ أسۍ یژھو زانُن أکِس مُرشِد پاک حوالہٕ اگر کتھ کرو، أکِس طٲلبس نِش چھُنہٕ کرامات کانٛہہ معیار، کانٛہہ چیٖز اثر انداز تھاوان کینٛہہ۔ سُہ کتھ یۄس أکِس طٲلبس خٲطرٕ أمۍ سٕنٛدِس دِلس منٛز ترٛٲومٕژ چھِ آسان اور أمِس چھُ تتھ پٮ۪ٹھ اکھ یقیٖن آسان۔ تِژھ کانٛہہ کراماتھا یژھو زانٕنۍ فقیٖر اکبر صٲبِ لٲسپوٗرۍ رحمتہ اللہ علیہ سٕنٛز، یۄس زن وقتاً فوقتاً حظ ونو تۄہہِ، بہٕ کرٕ ہا عرض، بہٕ ونہٕ ہا تِمہٕ، کیازِ لۄکچار پانہٕ پٮ۪ٹھ چھُ مےٚ واریاہ ٹایم گُزورمُت پننِس أمِس مُرشِدِ کٲملس سۭتۍ۔ حتیٰ کہِ بہٕ وَنہٕ یی کہِ میانہِ عمرِ ہُنٛد بوٚڑ بارٕ حصہٕ گُزریو أمِس فقیٖر خۄدایَس پتہٕ پتہٕ۔ بِلکُل۔ بہٕ وَنہٕ زٕ کرامٲژ۔ اکھ کرامت چھِ یہِ، مےٚ چھُ بٮ۪نتھٕر وٕنکیٚن، سُہ کران میکنِکی، سُہ چھُ موٹر سنبھالان، سُہ آسہِ وٕنکیٚن تقریٖباً آسہِ 40 تٔمۍ سٕنٛز ایج۔ سُہ حظ اوس لۄکُٹ بچہٕ، تٔمِس گوٚو پولیو۔ تٔمِس ییٚلہِ پولیو گوٚو، ڈاکٹرو کوٚر علاج، تٔمِس گوٚو نہٕ سیٚزر، نرِ تہِ آسہٕ بِہِتھ گٔمٕژ، زنٛگہٕ تہِ آسہٕ بِہِتھ گٔمٕژ۔ پتہٕ آو سُہ بی ایم صٲب مےٚ نِش، دوٚپُن، "ییٚمِس کیٛاہ کرٕ؟" مےٚ اوس یہِ نیوٗمُت بابس نِش۔ بابہٕ اوس تِمن دۄہن مٲنٛترٕ بٕتھِ۔ گٲڑۍ ٲس کھسان، بسہِ منٛز کھٔتۍ سُہ تہٕ بہٕ، بیٚیہِ تُل یہِ بچہٕ سۭتۍ۔ أکِس گرس چھُ یہِ بوٚڑ بارٕ ہال چھُ تتہِ، أسۍ تہِ حظ ژاے اور۔ اکبر صٲب ٲسۍ بۄن ؤتھمٕتۍ، تشریٖف نیوٗمُت یِمو۔ یِم ییٚلہِ اورٕ آے، أسۍ ؤتھۍ تھوٚد، اَسہِ کوٚر یِمن استقبال۔ تِمو دوٚپ، "تُہۍ کِتھ کٔنۍ صُبحٲے؟" اَسہِ دوٚپُکھ، "ییٚمِس بچس چھُ یِتھ کٔنۍ تکلیٖف۔" اکبر صٲب لٲیِس اوس بٔڑِس أکِس ہالس منٛز بِہِتھ، تتہِ ٲسۍ لُکھ واریاہ۔ یہِ اوس ہۄتھ کُنجس منٛز، أسۍ ٲسۍ یہِ بچہٕ ہٮ۪تھ یتھ کُنجس منٛز۔ اکبر صٲبن کوٚر تتہِ شیٖرِن پھوٚل، دوٚپنس، "ولو۔" أمۍ بچن نی ییٚتی پٮ۪ٹھ ٹٕکھ، شیٖرِن پھوٚل کھیوٚوُن تتٮ۪ن، یِہوے چھُ دۄہ، یِہوے چھُ ساعت۔ سُہ بچہٕ چھُ وٕنکیٚن، تٔمِس چھِ وٕنکیٚن ترٛےٚ بچہٕ، سُہ چھُ وٕنکیٚن میکنِکی کران، سُہ چھُ وٕنکیٚن 40 ؤری لگ بگ آسہِ تٔمۍ سٕنٛز وٕنکیٚن ایج۔ یہِ چھِ اکھ کرامت۔ دوٚیِم کرامت چھِ أمۍ سٕنٛز یہِ، بوزنہٕ کِنۍ، بہٕ اوسُس نہٕ سۭتۍ کینٛہہ، مگر مےٚ چھُ پنٕنۍ مامہٕ صٲبن ووٚنمُت، یِمن ٲس مٹنہٕ دعوت أکِس جایہِ، أکِس گرس، یِمن منٛز ٲسۍ کینٛہہ طٲلب تہِ، تتھ منٛز اوس میون مام تہِ خاص کر، مےٚ چھُ پنُن مامہٕ صٲب فرماوان۔ پتہٕ ییٚلہِ یِمو طٲلبو دوٚپُس، "ہتہٕ حظ وۄنۍ دِمو یُکنس چکرا، تتھ گاڈٕ ناگس کُن دِمو چکرا"، یِم ؤتھۍ تہٕ گٔے تتھ گاڈٕ ناگس کُن۔ ییٚلہِ گاڈٕ ناگس کُن گٔے، تتہِ اوس گۄسوٲنۍ جھونپڑی منٛز بِہِتھ۔ تٔمۍ دوٚپُس، "ہاں، تو کون ہے؟" أمۍ دوٚپُس، "میں پیر بابا ہوں۔" دوٚپنس، "کیا جانتا ہے تو؟ کس مقام کی بات کرتے ہو؟" أمۍ دوٚپُس، "کچھ نہیں جانتا ہوں۔" دوٚپنس، "ذرا میرے ساتھ، میرے سامنے آؤ۔" پیٖر صٲب ؤتھۍ تہٕ گٔے، چوٗنٛکہِ طٲلب ٲسِس سۭتۍ۔ دوٚپنس، "اپنا ماتھا میرے ماتھے کے ساتھ ملاؤ۔" دوٚپنس، "پنُن ڈیکہٕ رلاو میٲنِس ڈیکس سۭتۍ۔" ییٚلہِ پیٖر صٲبن فرموو، ییٚلہِ یِمو رلوو گۄسوٲنۍ سٕنٛدِس ڈیکس سۭتۍ پنُن ڈیکہٕ، دوٚپنس، "سانس بنٛد کرو۔" طٲلبن ہُنٛد ونُن چھُ، میٲنِس مام صٲبُن ونُن چھُ، أڑِس گنٹس ترٛوو نہٕ پیٖر صٲبن شاہ کینٛہہ۔ گۄسوٲنۍ پیوٚو، مگر پیٖر پیوٚو نہٕ کینٛہہ۔ یہِ چھُ دوٚیِم کتھ۔ بِلکُل، أسۍ یژھو ضمناً یہِ کتھ درٕج کرٕنۍ ییٚتٮ۪ن زِ سُہ کُس کلام چھُ یِم زن اکثر یِم فرماوان ٲسۍ پننہِ زبانہِ۔ یِم ٲسۍ اکثر فرماوان یِہوٚے، "باغ کے بلبلو بول بوش کر تو، سر تو نفیس باد"۔ یہِ اوس یِمن زیادٕ پہمتھ۔ اتھ پٮ۪ٹھ اوس یِمن زیادٕ، "رِندے ٲسِتھ زِندے مر تو، سر تو وجہ چھُ کہِ یِمو اوس اتھ نفی اثبات کِس وِردس ییٖژاہ تھپھ کٔرمٕژ۔ یُس یہِ نفی اثبات چھُ، یہِ چھُ بوٚڑ بارٕ زبردست مقام۔ بہٕ وَنہٕ یی کہِ أمۍ دیُت نہٕ مےٚ پننہِ زندگی منٛز نفی اثباتٕچ تعلیٖم کینٛہہ۔ پتہٕ ییٚلہِ یِمو پردٕ کوٚر ییٚمہِ دُنیا، باقٕے مقامات ٲسۍ یِم بٲومٕتۍ، باقیَس اوس تٔمۍ نہٕ انشاء اللہ رحمان پردٕ تھوٚومُت کینٛہہ، مگر یہِ نفی اثبات دیُت نہٕ أمۍ، چوٗنٛکہِ أمۍ ووٚن، دوٚپُن، "ژٕ چھُکھ لۄکچہِ عمرِ منٛز وٕنکیٚن، ژےٚ گژھِ خراب۔" پتہٕ حظ گوٚو بہٕ اَکہِ دۄہ زبردست پریشان، بہٕ شوٚنٛگُس کالہٕ، مےٚ دوٚپ، "اے پروردگارا، أمۍ بابن ہایاو مےٚ سورُے، مگر یہِ نفی اثبات ہوونم نہٕ کینٛہہ۔" بہٕ حظ ووٚتھُس صُبحن، بہٕ حظ اوسُس تِمن دۄہن ڈیوٹی گژھان، مےٚ ہیٚکہِ المارِ منٛز چھُ مےٚ کیٛاہ تام دفتری کاغذ وٕچھُن، بہٕ چھُس وٕچھان، اَتہِ حظ درٛاو کاغذ ورقہ اکھ، یُس اکبر صٲبِ لٲیِس رحمتہ اللہ سُنٛد تلہٕ کنہِ دستخط کٔرِتھ، یہِ اوس نفی اثباتٕچ ٲس باضٲبطہٕ وضاحت کٔرِتھ أتھۍ ورقس پٮ۪ٹھ۔ مےٚ توٚر پانے فِکرِ نفی اثبات کوٗتاہ چھُ، اَمیُک تھزر کوٗتاہ، اَمیُک بجر کوٗتاہ تہٕ اَمیُک أسۍ یژھو زانُن کہِ أمِس مرشدِ کٲمِل سُنٛد چھا تیُتھ کانٛہہ دۄہ مناونہٕ یِوان ییٚتٮ۪ن سٲری اولاد یِہِنٛدۍ جمع گٔژھِتھ پتہٕ لولٕچ کتھا باوان چھِ پانہٕ ؤنۍ؟ اہن حظ۔ یہِ حظ چھُ 13 مئی 2004 منٛز کوٚر یِمو پردٕ، چوٗنٛکہِ وۄنۍ چھِ دوٗرٮ۪ر أڑۍ طٲلب چھِ أمۍ سٕنٛدۍ ناروا بۄہ، تِم چھِ مناوان تتہِ۔ اور أسۍ ٲسۍ تِمن تہِ دعوت دِوان، تِم تہِ ٲسۍ اَسہِ دعوت دِوان۔ چوٗنٛکہِ حالات گٔے تِتھۍ، أسۍ ہیٚکۍ نہٕ تِمن نِش گٔژھِتھ، تِم ہیٚکۍ نہٕ اَسہِ نِش وٲتِتھ کینٛہہ۔ تِم تہِ چھِ مناوان تورٕ اور أسۍ تہِ چھِ مناوان محمد پوراہَس منٛز یہِ 12 مئی ہر ؤری۔ چوٗنٛکہِ یِہُس منوو نہٕ 12 مئی اَسہِ کینٛہہ، چوٗنٛکہِ یِہُس ٲسۍ کینٛہہ صحتَس منٛز ٲس کینٛہہ خرٲبی، اَسہِ پیوٚو یہِ پوسٹ پون کَرُن۔ تہٕ آز راتَس حظ اوس سانہِ گَرِ محمد پوراہَس منٛز یہِ شب پیٖرِ مُرشِد سٕنٛز یہِ محفِل، یعنی یہِ 5 جوٗن 2026۔ یِم کوٗشِشات روزِ نا تُہنٛدِ طرفہٕ یا باقٕے یِم زَن سٲتھی چھِ تۄہہِ، یِم کوٗشِشات روزِ نا اور یِمن چیٖزن منٛز روزِ سُہ خلوٗص برقرار؟ انشاء اللہ رحمان، یوٚتَتھ تامَتھ مےٚ تہِ چھِ پَنٕنۍ زندگی، یوٚتَتھ تامَتھ مےٚ بَچَن ہُنٛد تعلُق چھُ، یوٚتَتھ تام مےٚ یِم بٲطنی، یِم مےٚ یار چھِ، دوس چھِ، بہٕ وَنہٕ بَچہِ تہِ یِمَن، بہٕ وَنہٕ یِمَن دوس تہِ، اِنشاء اللہ رحمان، یہِ روزِ پَکوُن ہمیشہِ ہمیشہِ خٲطرٕ اَسہِ 12 مئی یِوان پیٖر سٕنٛدِس دۄہَس منٛز، پیٖر سٕنٛدِس یادَس منٛز مَناونہٕ۔ ٲخرس پٮ۪ٹھ کانٛہہ من پسند چھا سُہ کلام یُس تۄہہِ فقیٖر قلندر سُنٛد سُہ من پسند کلام چھُو تۄہہِ دِلس قریٖب؟ یِہوٚے، باغ کے بلبلو بول بوش کر تو سر تو نفیس بات۔ رِندے ٲسِتھ زِندے مر تو سر تو نفیس۔ یہِ چھُ مےٚ زیادٕ پسند۔ یہِ پروگرام طویل کرنہٕ باوجوٗد کرو أسۍ ییٚتہِ پٮ۪ٹھ اختتام، اور ییٚمہِ پروگرام کہِ حوالہٕ ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ عوام الناسس یِم زن وٕنکیٚس یہِ پروگرام وٕچھان آسن؟ عوام الناسس چھِ یِہوٚے سٲنۍ استدعا، گُزٲرِش کہِ تِم پٔکِن، یعنی بے پیٖر اِنسان چھُ ویٖروٲنۍ نایے، بے پیٖر اِنسان تاوَن زد۔ حضرت شیخ العالم رحمتہ اللہ علیہ یُس زن سٔتِم ریوٚش چھُ، یعنی سُہ چھُ دَپان ورلڈس منٛز چھِ سَتَے ریٚش، شےٚ چھِ اورٕکۍ، گۄڈٕنیُک چھُ نبی کریم صلی اللہ علیہ وسلم، اول ریٚشی احمد ریٚشی، دوٚیِم حضرت اویس صاحب، ترٛیٚیِم ریٚشی ذوالقعد ریٚشی، ژوٗرِم حضرت پُلاس صاحب، پوٗنٛژِم ریٚشی رُمے ریٚشی، شیٚیِم حضرت میٖران آو، سٔتمِس کوٚرنم دِشنم ریٚشی۔ بہٕ کُس ریوٚش تہٕ مےٚ کیٛاہ چھُ ناو؟ یعنی ساروی کھۄتہٕ تَلہٕ کَنۍ تھوٚوُن پَنُن پان، مگر سٔتِم ریوٚش۔ یعنی حضرت شیخ العالم رحمتہ اللہ علیہ، سُہ اوس نہٕ پَرٕ تصوفَس منٛز، تھزرَس تہٕ وزرَس منٛز کِہیٖنۍ۔ مگر أمۍ تہِ ووٚن، دوٚپُن، پیٖر چھُ بَبٕے، پیٖرے چھُ موجی، واہ، واہ۔ پیٖرے دۄن أچھَن گاش، پیٖرَن میٛٲنِس مٲلِس وُسعت لٲجی، پنٮ۪ن شریٖک تہٕ پاپَن ناش۔ گوٚو، پیٖرٕ وَرٲے لَگہِ نہٕ، یہِ چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلم ہُنٛد فرموٗد تہِ، یہِ چھُ اَسہِ پنٛنِس علمدارِ کشمیٖر رحمتہ اللہ علیہ سُنٛد فرموٗد تہِ، بے پیٖر اِنسان روزِ نہٕ کُنی، یعنی یہِ لَگہِ نہٕ کُنی۔ أسۍ چھِ عوام الناسَس یِہوٚے گُزٲرِش کران کہِ دامنہٕ رٔٹِو، پنٛنہِ فقیٖرِ خۄدایَن ہُنٛد دامنہٕ رٔٹِو، یعنی تِم ہاوِ نہٕ پانَے وَتھ تۄہہِ، تُہۍ ہیٚکِو نہٕ پَتہٕ چرس چٮ۪تھ کینٛہہ، تُہۍ ہیٚکِو نہٕ پَتہٕ بدل بدل کامہِ کٔرِتھ کینٛہہ، نشس منٛز پھٔسِو نہٕ کینٛہہ، غلط کٔرِو نہٕ کینٛہہ، اَپُز کٔرِو نہٕ کینٛہہ، بددیانتی کٔرِو نہٕ کینٛہہ، سوٗد خٲری منٛز کٔرِو نہٕ کینٛہہ، پھٔسِو نہٕ کینٛہہ۔ یِم خرافات وٕنکیٚن یَتھ دُنیاہَس منٛز چھِ، تِمن کُن لٔگِو نہٕ کینٛہہ، بشرطیکہِ اگر تُہۍ دامنَس کٲنٛسہِ نِش چِٹھۍ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ صوٗفی پیٖر خۄجباش صٲب اور یِم زَن محمد پورہ ضلعہٕ کۄلگٲمۍ علاقَس سۭتۍ تعلق تھاوان چھِ اور یِمو زَن پنٛنِس مُرشِد پاک سٕنٛدۍ مُختصرن کینٛہہ توٲریٖخ بیان کٔرۍ اور أتھۍ سۭتۍ سۭتۍ کیٛاہ اوس تِہُنٛد وۄتھنہٕ بیٚہنُک طریٖقہٕ اور کیٛاہ پیغام اوس تِہُنٛد، کیٛاہ نصیحت ٲس تِہٕنٛز اور مُختصرن زٲنۍ أسۍ کینٛہہ کرامات تہٕ کینٛہہ واقعات۔ اور مےٚ چھِ اُمید کہِ یہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنہٕ سۭتۍ سۭتۍ واتناوان زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج اور سۭتۍ سۭتۍ واتناوان پننٮ۪ن یارن دوستن تام ضروٗر۔ اور یہِ اوس أزیُک خاص شُمارٕ بزمِ تواریٖخُک اکھ اہم نشست فقیٖر اکبر صٲبِ لیسوٗ رحمتہ اللہ علیہ۔ وقتس سۭتۍ سۭتۍ یِہنٛز زن کرامات، حالت زندگی ہٕنٛدۍ تِم واقعہ یا تِم اشارٕ وقتس سۭتۍ سۭتۍ باونہٕ یِوان چھِ، بالخصوٗص ضلعہٕ کۄلگٲمِس اندر، اور سٮ۪ٹھاہ چرچہٕ چھُ اَسہِ وٕچھان۔ وٕنکیٚس چھِ أسۍ بالکل تتھ لٲسۍ گُدرِ کِس سرزمیٖنس پٮ۪ٹھ موجوٗد اور آز زون اَسہِ ییٚتِچ توٲریٖخ مُختصرن کینٛہہ اور کینٛہہ سٲتھی چھِ اَسہِ سۭتۍ اور اُمید چھےٚ مےٚ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت اور دِیِو مےٚ سۭتۍ کیمرہ مین ندیٖم صٲبَس سۭتۍ اِجازت۔ مزید جانکٲری خٲطرٕ روٗزِو وٕچھان وائس آف صوفیزم۔ اِجازت۔ السلام علیکم۔